آز وٕچھو أسۍ یتھ ویڈیوس منٛز ایسے کیٛاہ گوٚو۔ ایسے یُس یہِ لفظ چھُ، یہِ چھُ فرینچ وٲرڈ ایسیر پٮ۪ٹھ آمُت، ییٚمیُک مطلب کوٗشش کرٕنۍ گوٚو۔ مگر سوال چھُ وۄنۍ یہِ تہِ، کٲشِر پٲٹھۍ کتھ چھِ ونان ایسے؟ أڑۍ چھِ ونان ایسے چھِ ونان مضموٗنس، أڑۍ چھِ ونان ایسے چھِ انشایس ونان۔ مگر وۄنۍ ایسے ونان کتھ چھِ، انشایس ہا کِنہٕ مضموٗنس؟ بوٗزِو، ایسے چھِ ونان مضموٗنس تہٕ انشایس تہِ۔ اگر تُہۍ کِتابن منٛز چیک کٔرِو، تتہِ چھِ ییٚمہِ ساتہٕ أسۍ مضموٗن چھِ پران، تتھ تہِ چھِ ونان أسۍ ایسے، ییٚمہِ ساتہٕ أسۍ انشایہ چھِ پران، تتھ تہِ چھِ ونان أسۍ ایسے۔ مگر سوال چھُ وۄنۍ یہِ تہِ کہِ یِمن کیٛاہ چھِ پانہٕ ؤنۍ ڈِفرنس، مضموٗنس تہٕ انشایس؟ یُس یِمن میجر ڈِفرنس چھِ، مطلب یُس مین ڈِفرنس، سُہ چھُ یہِ کہِ ییٚمہِ ساتہٕ أسۍ مضموٗن چھِ لیکھان، أسۍ چھِ تَمہِ کِس ٹاپِکس پٮ۪ٹھ غور و فِکر کران۔ أسۍ چھِ وٕچھان اتھ مُتعلِق کیٛاہ مواد ہٮ۪کو أسۍ پیش کٔرِتھ، کٕم معلوٗمات ہٮ۪کو أسۍ پیش کٔرِتھ۔ مگر انشایس منٛز چھِنہٕ أسۍ موضوٗعس پٮ۪ٹھ زور دِوان کِہیٖنۍ تہِ، تتھ منٛز چھِ أسۍ لیکھنہٕ کِس طریٖقس پٮ۪ٹھ یا پیش کرنہٕ کِس طریٖقس پٮ۪ٹھ زور دِوان کہِ أسۍ کِتھ کٔنۍ کرو یہِ پیش۔